کَتہِ آسہٕ وٕنیُک تام؟ تھوڑا حظ ٲس گرِ تھوڑا کامہِ رژھا، اَمے موٗجوٗب درٛاس۔ ژٕ حظ چھُکھ یِوان ڈرٛسا وسا لٲگِتھ فی ساتہٕ، پَتہٕ چھُکھ بدلاوان پَلو، یہِ کیٛاہ قٕصہ چھُ؟ بہٕ حظ وَنَے ژےٚ پانَے یہِ راز کیٛاہ چھُ۔ ژھٕن ژٕ وۄنۍ پَلو کٔڑِتھ، کھالنَم سیرِ ویرِ ہیوٚر۔ اَدٕ حظ کینٛہہ نہ حظ۔ نیر حظ۔ اَدٕ حظ کینٛہہ نہ حظ۔ زوٗنہِ۔ وَن سا دَرا۔ ہے، یہِ آیو رحمان، غفار علی یور۔ ہے، اَہَن آیے۔ چیٚیوکھا قہوٕ پیالہ واہ پیالہ؟ آ، قہوٕ پیالہ دیُتمَکھ۔ ژٕ کر تہٕ اَکھ کٲم۔ یِمَن شُرٮ۪ن کر تہٕ آلو۔ اَتے وَنیٛاو مےٚ أمِس رٔشیٖدَس ہا وَنیٛایم، یِم شُرۍ سوزتَکھ یوٗرۍ۔ ہے، وٕچھان کیٛاہ چھَکھ ہتا، یہِ ہا چھےٚ خوشی ہٕنٛز کَتھ۔ وَلہٕ بہٕ ہا کَرے تِمَن آلو۔ آ، یِم چٮ۪ن تہٕ چاے قہوٕ کَپا۔ کینٛہہ چھُنہٕ پَرواے۔ نیر تیز، وٕچھان چھَکھ آسان۔ شُکر بَنے میٛانہِ خۄداے، ژےٚ کٔرِتھ میٛٲنۍ ارمان پوٗرٕ۔ یہِ بَچہٕ لوٚگ مےٚ مُلٲزِم۔ وۄنۍ اوس مےٚ یہِ قہوٕ کوٚرمُت یِمَن ہمساین ہٕنٛدِ خٲطرٕ، کانٛہہ کانٛہہ ما یی یوٚتَن۔ قہوٕ کٔمۍ ووٚن؟ سُہ گژھٮ۪م گۄڈٕنیُک تنخواہ اَنُن، دانٛد کَرَن دانٛد۔ پٔکِو شُرٮ۪و لگو۔ تَنہٕ پٮ۪ٹھ آو مےٚ اَنٮ۪ن أچھَن گاش۔ پٔکِو، پٔکِو، چیٚیِو قہوٕ، پٔکِو۔ شُکر بَنے میٛانہِ خۄداے۔ وَلہ، وَلہ بَچہٕ، بِہِو۔ بِہِو، بِہِو، بِہِو۔ چیٚیِو قہوٕ۔ بِہِو۔ اے خۄداین ہا بوٗزُم تہٕ یہِ بَچہٕ لوٚگ۔ بِہِو۔ پھِر سا، پھِر سا یِمَن قہوٕ۔ رٔٹِو سا گوٚبرو، بہٕ دِمو تۄہہِ چاے۔ اے تَلے سیوٚد پھِر، اَتھ وَتھٕے نَے چھَنہٕ کُنہِ یِوان۔ ہتا خوشی سۭتۍ ہا چھَم نہٕ اَتھ وَتھٕ یِوان۔ پھِر سا یِمَن چاے۔ اَدٕ کینٛہہ نہ چھُنہٕ پَرواے، وَلہٕ بہٕ پھِرٕ چاے۔ ہتا خۄدایَن ہا کوٚرُم بخت بیدار، میون گرٕ کُس اوس یِوان؟ یہِ بَچہٕ لوٚگ مُلٲزِم، یِم بِچارٕ آے۔ پھِر یِمَن کھُلہٕ۔ رٔٹِو گوٚبرو۔ رٔٹِو۔ چیٚیِو، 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 چیٚیِو۔ یہِ چھِ مِٹھٲے۔ تَلہ یہِ دِ ژٔٹِتھ۔ ہے، وَلے بہٕ ہسا تہٕ، ہے، مےٚ چھے گۄڈٕ یِوان وٕنکٮ۪س حِساب، مےٚ حظ چھُ خوشی چھَم نَے۔ وۄنۍ نہ ژَٹے بہٕ دَنٛدٕ سۭتی۔ بِہِو، ہے، مےٚ چھے تھوٚمُت فردٕ کامہِ بقایا کیٛاہ تام۔ مےٚ چھِ اَتھٕ تہِ گٔمٕتۍ ختم۔ تۄہہِ تہِ کَریو پَنُن چارٕ خۄداے، رٔٹِو۔ رَٹھ سا، رَٹھ سا۔ کٔرِو سا عٲش۔ کٔرِو سا عٲش، ٹھیٖک۔ ہتا، رَٹھ سا۔ یِم ما آسنَے أنٛدرٕ تہِ بِہِتھ، شُرۍ ما أنٛدرٕ؟ نہ، أنٛدرٕ ہا درٛاے تِم سٲری۔ رَٹھ سا گوٚو۔ کٔرِو حظ، چیٚیِو چاے تہِ۔ چیٚیِو، چیٚیِو چاے۔ چیٚیِو سا، چیٚیِو سا چاے۔ ہے، مےٚ تہِ پھِر اوٚڑ داما۔ ژٕ تہِ چَکھا؟ اَہَن، پھِر اوٚڑ داما۔ بوٗزتھا ستارا؟ کیٛاہ؟ دوٚپمَے، چاے، یہِ گوٚو قہوٕ داما دِژاو وۄنۍ یِمَن، مگر وۄنۍ چھُ مےٚ شوق۔ کیٛاہ؟ ہتا یہِ نیٚچوٗ لوٚگ مُلٲزِم۔ توتہِ یِمَن ہمساین بِچارَن، یِمَن دِمو توتہِ بَتہٕ پھوٚلُے۔ ژٕ چھَکھا دَپان زِ یہِ دِیہِ نہٕ یِمَن کِہیٖنۍ؟ نہ، بہٕ نہ چھَس نہٕ وَنان کِہیٖنۍ، مگر مےٚ چھُ شوق، بہٕ چھُس دَپان، کُنہِ پٲٹھۍ گوٚژھ یِمَن، یِم تہِ گژھن رٲضۍ۔ ژٕ وَن اَکھ کَتھ، رفیٖق صٲب یی نا؟ بیٚیہِ ژَلہِ ہا ہَتھ بَلاے أمِس بَچَس۔ رفیٖق صٲب یی نا اورٕ وارٕ کارٕ؟ اَہَن، یی ہا۔ تٔمِس تہِ آسَن وۄنۍ یار دوس۔ آ، اَدٕ کیٛاہ، گژھِ نا آسُن۔ سُہ چھُ مُلٲزِم، بوٚڑ بارٕ مُلٲزِم۔ ہتا وۄنۍ گژھٮ۪س أکِس بیٚکِس سۭتۍ زیادَے پَہمَتھ زان۔ چیٚوا قہوٕ وہوٕ؟ نیٖرِو رۄبَس حوالہٕ، اَتہِ آسَن نا یِم شُرۍ بیٚیہِ اَتہِ سڑکہِ پٮ۪ٹھ۔ تِم تہِ سوٗزیو گوٚبرو یوٗرۍ۔ تِم تہِ چٮ۪ن قہوٕ۔ اَسہِ حظ چھُ لولہٕ کوٚرمُت یہِ قہوٕ، أسۍ چھِ دَپان کُنہِ پٲٹھۍ چیٚیہِ نا کانٛہہ۔ بیٚیہِ گژھِوا گوٚبرو؟ اَدٕ کینٛہہ نہ چھُنہٕ پَرواے، مگر تِم سوٗزیو ضروٗری یِم بَچہٕ، ہاں؟ رَٹہٕ گوٚبرو ووٚن مےٚ حظ۔ بیٚیہِ سا، بیٚیہِ سا، تھاو خۄش کَرُن۔ تُہۍ چھِو اَسہِ پَنٕنۍ بَچہٕ، رٔٹِو۔ یِہُنٛدُے بوٗز زہرا خۄدایَن۔ اَدٕ ژٕ کیٛاہ وَنان؟ رَٹ سا گوٚبرو۔ نیٖرِو سا، نیٖرِو سا ووٚنمَس بہٕ، وۄتھ۔ زوٗنہِ، وَنہٕ۔ بہٕ یِمَے تام کھاہَس پٮ۪ٹھ نظر دِتھ۔ اچھا۔ اگر بیٚیہِ تہِ کانٛہہ یی یور، تٔمِس تہِ پھِر قہوٕ۔ وعلیکُم السلام۔ ستار کاک، ٹھیٖک پٲٹھۍ چھِو حظ؟ ہے، کَتہِ آو کھاہَس پٮ۪ٹھ؟ بہٕ درٛایوس کھاہَس پٮ۪ٹھ۔ صحت چھِ حظ ٹھیٖک، اَصٕل پٲٹھۍ؟ ہے، فی الحال چھُ تۄہہِ مُبارک، مےٚ بوٗز تۄہہِ چھُو نیٚچوٗ لوٚگمُت مُلٲزِم۔ آ، سلامت ہے، بوٚڑ سلامت۔ ٹھیٖک پٲٹھۍ چھِو، اَصٕل پٲٹھۍ چھِو؟ اَصٕل پٲٹھۍ۔ تۄہہِ تہِ ییٚسہِ نہ خۄدا رُت۔ ہے، شُکُر خۄدایَس کُن، باقٕے اوس کیٛاہ ہے، ییٚمِس پھِرِ قہوٕ، ییٚمِس ہے، کیٛاہ چھُ کران؟ کھٮ۪وان حظ، ہے، بَتہٕ پھوٚل ہے، مُبارک۔ ہے، مِٹھایہِ پھِرِ جورا چھِ نے۔ ہے، ستار کاک، قہوٕ چھِ چٮ۪وان دۄہَے وۄتھان حظ، ہے، بَتہٕ پھوٚلٕے۔ ہے، ہتا گوٚبرو ووٚنمَے یا زُو، ژٕ کیٛاہ وَنان بَتہٕ پھوٚلٕے؟ ہتا تۄہہِ ہا دِمو بہٕ سَتہِ سِنۍ اِنشاء اللہ بَتہٕ۔ کیٛازِ بہٕ چھُس وٕنکٮ۪س خۄش۔ فی الحال مُبارک چھُ، نیٚچوٗ لوٚگ مُلٲزِم۔ ہے، ژٕ کیٛاہ وَنان؟ آز چھِ ژٕ قہوٕ وہوٕ، بیٚیہِ دِ مِٹھٲے أمِس۔ بیٚیہِ دِ مِٹھٲے پھوٚلہ وَسان کھٮ۪وان۔ ہے، مِٹھٲے ہا دیٛاناوو ژےٚ عٲش کٔرِتھ، ہے، مہ بَر غم۔ ہے، یا جان گیا، بہتر گیا، بَتہٕ پھوٚلٕے۔ ہے، بَتہٕ ہا دِمو عٲش کٔرِتھ، بَتہٕ تہِ دِمو، بَتہٕ تہِ دِمو۔ باقٕے چھُ ٹھیٖک؟ اَہَن، اَصٕل پٲٹھۍ۔ اچھا، بِہِو خۄدایَس حوالہٕ۔ بِہِو رۄبَس حوالہٕ۔ دۄیہِ خٲرا گژھِ کَرُن۔ دۄیہِ خٲرا چھِ ٲسۍتھٕے۔ زوٗنہِ۔ وَن ستارا۔ گژھِ تۄہہِ کھاہَس پٮ۪ٹھ۔ اچھا۔ اورٕ ما یِنَے پٔژھۍ ؤژھۍ بیٚیہِ؟ یِمن وٲتۍ زِ اَصٕل پٲٹھۍ۔ یہِ نَے ضروٗری تہٕ مگر ژٕ کر یِکھ اورٕ؟ مےٚ کیٛاہ لَگہِ، بہٕ حظ چھُس، مےٚ بٔلۍ ژوٗرِ، مےٚ چھِ دِنۍ نظرِ یہِ۔ دٔستی ہا یی، دٔستی۔ یہِ بَچہٕ تہِ ما آسہِ پَکان؟ اَدٕ سا، بہٕ چھُس خۄش۔ لالا، ٹھیٖک چھُکھا؟ آ، واریاہ ٹھیٖک ہا۔ ژٕ کوٚت درٛاکھ؟ بہٕ درٛاس کھاہَس پٮ۪ٹھ۔ کیٛازِ؟ مےٚ دوٚپ بہٕ دِمہٕ نظرا۔ اَدٕ دِ نظر، کینٛہہ چھُنہٕ۔ نہ، وۄنۍ کَتہِ دِمہٕ؟ اچھا، پَکھ۔ وۄنۍ پھیرٕ بہٕ واپسٕے۔ وۄنۍ یَکھ نا ژٕ۔ آ، پَکھ سا، پَکھ سا۔ موجی، ٹھیٖک چھَکھا؟ گوٚبرا، ژٕ چھَکھا اَصٕل پٲٹھۍ؟ ژےٚ ووٚن مےٚ زُو۔ ہے، بہٕ تہِ آس واپسٕے۔ یہِ تھٲیزِ یِم ؤٹِتھ ییٚتٮ۪ن یِم کانٛگرِ وانٛگرِ ہے۔ رفیق صٲبا، اکھ کتھ ونے بہٕ۔ یہِ میون اوس نا گژھِ نہٕ ضایع۔ ژٕ ہا لگکھ ضروٗری۔ ژٕ کرکھ کٲم، ژٕ انکھ رۄپیس 10 لچھ، یہِ چھُ پوسٹ ہاے لیولہِ ہُنٛد۔ ارے نکلو باہر، بولا نا، جاؤ یہاں سے۔ ہے نا رفیق صٲبا، رفیق صٲبا۔ وَن لالا۔ ژٕ کیٛازِ چھُکھ نہٕ ہٮ۪سٕے زَن؟ کِہیٖنۍ نہ، بہٕ اوسُس یی سونٛچان، شُرٮ۪و چیٚیا چاے واے، یی اوسُس۔ آ، اہن، قہوٕ واہوٕ۔ چھکھا گوٚبرا؟ نہ، نہ، بس۔ کِنہٕ ژےٚ تہِ دِمے اکھ دما؟ نہ، نہ، بہٕ چَمہٕ نہٕ۔ ژےٚ چھےٚ صحت ٹھیٖکھٕے؟ آ، شُکُر، شُکُر خۄدایَس کُن۔ ژٕ کیٛازِ چھُکھ اورٕ یورَے؟ کِہیٖنۍ نہٕ، تُہۍ کٔرِو کَتھ تہٕ بہٕ کَڑٕ پَلو۔ اچھا۔ ٹھیٖک چھا؟ تھوٚکمُت آسَکھ؟ آ۔ بدلا، بدلا پَلو۔ بدلا پَلو۔ ارے۔ وَن سا تَرٕ۔ یہِ بَچہٕ چھُ پریشان ہیوٗ کیٛاہ تام۔ ہتا تھوٚکمُت آسہِ وۄنۍ کیٛاہ۔ ہے، خبر افسر ما پیوٚو أمِس وٕچاپ؟ نہ، کینٛہہ نہ چھُنہٕ، ژےٚ چھے افسر بٮ۪مٲرۍ، بہٕ ہا چھُکھ ژٕ افسرن پتہٕ۔ ہے، مےٚ حظ چھِ کُن یۄس چھِ گاش۔ بہٕ حظ چھُس دَپان، أمِس گژھِ سختی آسٕنۍ کانٛہہ۔ ہے، أمِس نہ چھَنہٕ سختی کانٛہہ، یہِ حظ چھُ اَصٕل، کینٛہہ نہ چھُنہٕ پرواے۔ ہے، گرِکٮ۪ن وَنان بہٕ چھُس مُلٲزِم، ییٚتہِ آسان مٔزوٗرِ۔ پانہٕ مسا اوس وۄنۍ پان کِہیٖنۍ، وَس یَپٲرۍ کیٛاہ۔ تہٕ ژٕ کیٛاہ اوسُکھ وَنان؟ بہٕ تہِ کٔرتھس دربدر تہٕ پنُن پان گوٚو۔ ہتے بہٕ چھُس وَنان، تھوڑا بہت اوس مےٚ ٹٮ۪نشن، بہٕ چھُس دَپان بہٕ کَرٕ ژےٚ سۭتۍ شِیر، مےٚ گژھِ ہے تھوڑا ٹٮ۪نشن کَم۔ ژٕ آسہِ بہٕ تُلان زیادَے ٹٮ۪نشن۔ تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ تیٚلہِ؟ ییٚلہِ نہٕ أمِس میٲنِس مٲلِس لَگہِ پَے، میون نیٚچوٗ نہ چھُنہٕ مُلٲزِم، تَمہِ دۄہ کیٛاہ گژھِ تٔمِس؟ ہتا کیٛاہ حالات گژھن میٲنِس مٲلِس؟ اگرے ژےٚ کینٛہہ تہِ اوسُے، بہٕ نہ روزٕ ہا نہٕ یَتھ دُنیاہَس منٛز زِندٕ۔ پَتہٕ سا پانہٕ کر سا مٔزوٗرۍ، صُبحن چھِ پونٛسہٕ دِنۍ، پَکھ سا برٛونٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ حظ نیرٕ سیرِ حظ کھاج مےٚ کالہٕ تہٕ۔ ژٕ کوٚت حظ نیرَکھ؟ بہٕ نیرٕ حظ۔ پونٛسہٕ ما چھِ کینٛہہ اَنٕنۍ؟ ہے نہ حظ، مےٚ حظ چھِ پونٛسہٕ حظ 28مہِ۔ اَہَن حظ، اچھا نیٖرِو۔ اَدٕ حظ، اَدٕ حظ۔ نیٖرِو حظ۔ خبر یہِ کیٛاہ چھُ وَنان، بہٕ نِمہٕ 28 رۄپیہِ منٛز، ہفتہٕ پَتہٕ ہفتہٕ فی برٛٮ۪سوار نِوان مٔزوٗر پونٛسہٕ۔ یہِ کیٛاہ قٕصہ چھُ؟ یہِ چھُ وَنان، بہٕ نِمہٕ 28 دۄہ، اَتھ منٛز چھُ کینٛہہ نَتہٕ کینٛہہ دال نِکالُن۔ خٲر، مےٚ کیٛاہ کَرِ؟ ٹھیٖک چھِو؟ آ، شبنم، ٹھیٖک چھِوا؟ اَصٕل پٲٹھۍ چھِوا؟ کیٛاہ کوٚرُتھ ژےٚ مےٚ؟ تہٕ کیٛاہ وَنَے، ژےٚ کَرے مےٚ فون 5-10، ژےٚ کوٚرُتھ نہٕ فون کٕہٕنۍ رِسیٖو۔ کوٚر مےٚ۔ اَدٕ سُہ پٮ۪ٹھ کَتہِ ژٕ فون کۭتیٛاہ کٔرۍ؟ کیٛاہ کوٚرُتھ ژےٚ؟ وۄنۍ تۄہہِ اوسوٕ نا اِنٹروِو کیٛاہ تام، کیٛاہ کوٚرُتھ مےٚ؟ تہٕ کیٛاہ وَنَے بہٕ ژےٚ، ٹٮ۪نشَنَس پٮ۪ٹھ ٹٮ۪نشَن۔ کیٛاہ دٔلیٖل؟ تہٕ بہٕ گٔیَس تور۔ تَتہِ ووٚن تِمو، اگر ژےٚ مُلازمَس ضوٚرَتھ چھے، رۄپیَس 10 لَچھ چھِ اَتھ بَرٕنۍ۔ وۄنۍ کیٛاہ بَر تہٕ 10 لَچھ، وۄنۍ کیٛاہ کَرٕ؟ تہٕ یا کِہیٖنۍ نہ چھُنہٕ، گُزارٕ چھُنہٕ گَرِ کِنۍ تہِ کِہیٖنۍ۔ چانہِ موٗجوٗب دیُت مےٚ بتول گَرِکٮ۪ن، وۄنۍ کیٛاہ وَنَے ژےٚ؟ ہتا شبنما، گۄڈٕ بوز کَتھ۔ گوٚو ژٕ چھَکھ میٲنِس مُلازمَتَس منٛز پرٛاران، ییٚلہِ یہِ مُلٲزِم لَگہِ، اَدٕ کَرٕ بہٕ ژےٚ سۭتۍ۔ نہ، بہٕ کَتہِ چھَس تہِ وَنان؟ چھُ یوٗتاہَس کالَس پیٛارییَس بہٕ، وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ، اَمہِ وَرٲے ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کٔرِتھ گَرِکٮ۪ن۔ گوٚو تِم چھِ وَنان تہِ وَنان، ژٕ کَر۔ گوٚو ژٕ چھَکھ ٲسمٕژ وَنان، ژٕ چھَکھ ٲسمٕژ مےٚ سۭتۍ ناٹک کَران، تیٚلہِ ژٕ چھَکھ ٲسمٕژ سونٛچان، ییٚلہِ یہِ مُلٲزِم لَگہِ۔ ناٹک کَتہِ چھَس بہٕ کَران؟ پیٛاران ٲسۍ وٕنیُک تام، وۄنۍ چھُکھ وَنان پانَے تِم چھِم 10 لَچھ ژھانٛڈان، وۄنۍ کَتہِ اَنَکھ ژٕ تِم 10 لَچھ؟ ژٕ کَر کٲم، ژٕ نیر وۄنۍ ییٚتہِ۔ وۄنۍ وٕچھَن مےٚ گَرِکۍ، بیٚیہِ گژھِ بہٕ بدنام۔ ہتا شبنم، مت کر ژٕ یہِ شبنم۔ نہیں، مت کرو، آپ جاؤ، یہ امپاسبل ہے، اب تمہارے ساتھ نہیں ہو سکتا ہے، آپ جاؤ یہاں سے۔ ہتا شبنم، مت کر۔ نہیں، جاؤ آپ۔ ژٕ نیر وۄنۍ وٕنکیٚس۔ ہے، وَلہٕ کینٛہہ نہ حظ۔ نہ، نہ، پوٚژھ۔ اَدا بیٚہہ رۄبَس حوالہٕ، بہٕ نیرٕ۔ أمِس سۭتۍ کَرو کَتھ۔ کِنہٕ حظ؟ کیٛاہ؟ دوٚپمَے، تُہۍ کیٛاہ ٲسِو کیٛاہ تام مِٹھایہِ ہٕنٛز کَتھا کَران؟ ہے، یہِ ہسا چھُ سُہ بَچہٕ اوس نا أمِس سُہ رفیٖق صٲب۔ اَہَن حظ۔ سُہ لوٚگ مُلٲزِم۔ مُلٲزِم؟ صدر کاکہٕ، مےٚ وَن تہٕ ژٕ اَکھ کَتھا۔ کیٛاہ؟ ژےٚ ووٚنُتھ مُلٲزِم چھُ۔ اَہَن حظ، کیٛاہ؟ مگر بہٕ وَنہٕ ہے ژےٚ یورٕ کَتھ۔ مگر یہِ نہٕ میون ژےٚ دِلَس لٔگی۔ نہ، دِلَس کیٛاہ لٔگی؟ بہٕ تہِ چھُس مٔزوٗری کَران۔ ژےٚ چھے پانَس تہِ پَے۔ بہٕ آس اوترٕ درٛاس بہٕ مٔزوٗرۍ دۄہَس، اَتہِ وُچھ مےٚ یہِ چون لٔڑکہٕ۔ یہِ وُچھ مےٚ سیرِ نَکھَس تُلان، نَکھَس ساران، ہیوٚر کھالان، ڈٲلِتھ تھاوان۔ تہٕ ژےٚ ما چھُے یہِ دھوکہٕ دِوان یہِ لٔڑکہٕ؟ ہے، وَنان کیٛاہ چھُکھ ژٕ؟ سُہ دِ مےٚ دھوکہٕ۔ سُہ دِ مےٚ دھوکہٕ، سُہ ٲسۍ وۄنۍ ڈیوٹی چھِ نیران۔ سردار کاکہٕ، بہٕ چھُسے وَنان ییٚمہِ لحاظہٕ۔ ژےٚ نا بیٖٹھٕے نہٕ وۄنۍ میٛٲنۍ کَتھ۔ ہے، یہِ نہ چھَنہٕ بیٚہنہِ لایق تہِ ہتا کینٛہہ۔ بہٕ آسے ژےٚ خٲر خواہ بٔنِتھ، مگر ژےٚ بیوٗٹھٕے نہٕ یہِ وۄنۍ۔ وۄنۍ آسہِ کانٛہہ دۄہ پانَے وٕچھان۔ مےٚ پوٚز ووٚنا کِنہٕ اَپُز ووٚن؟ ہے، مےٚ نہ چھِنہٕ تٔمِس پٮ۪ٹھ یہِ اُمید۔ ہے، سۄ ہا چھےٚ صحیح کَتھ۔ یہِ آو نٔوِ دٔنٛدرٕ وَننہِ۔ مےٚ چھا تٔمِس پٮ۪ٹھ یہِ بھروسہٕ سُہ آسہِ مٔزوٗرِ کُنہِ جایہِ؟ ژےٚ ما چھُے یہِ دھوکہٕ دِوان؟ ہے، وَنان کیٛاہ چھُکھ ژٕ؟ ہتا ستارا، چیٚیِو چاے۔ ہے، تھاو یہِ چاے حالَس اوکُن۔ ژےٚ رفیٖق صٲب اَپارے۔ اچھا۔ أسۍ تَرو گۄڈٕ اوٗرۍ۔ کیٛازِ، خٲرٕے چھُ؟ نیر ژٕ پَکہِ، أسۍ کَرو تٔمِس سۭتۍ کَتھ۔ اَدٕ گوٚو۔ پانہٕ مول تہٕ موج کوتاہ خۄش چھُ۔ میانہِ موٗجوٗب چھُ کَہوٕ بٲگراوان۔ خلقن چھُ وَنان، میون نیٚچوٗ چھُ مُلٲزِم۔ ہتہٕ ییٚلہِ فِکرِ تٔرِس، میون نیٚچوٗ نہ چھُنہٕ مُلٲزِم، یہِ ہا چھُ کران مٔزوٗرۍ۔ ہتا کیٛاہ بَنہِ أمِس میٲنِس مٲلِس تہٕ ماجہِ ہٕنٛدٮ۪ن ارمانن؟ آ، وَن سا لالا۔ ژٕ کیٛاہ سونٛچان؟ کِہیٖنۍ نہ، بہٕ اوسُس موبایلَس سۭتۍ آن لاین، ٲسٕم کینٛہہ کٲم دفترٕچ تہٕ سۄے اوسُس کران۔ ژٕ ہا چھُکھ اورٕ نہٕ یورَے مےٚ باسان کیٛاہ تام۔ نہ لالا، کیٛازِ؟ ژےٚ کیٛاہ باسان چھُ؟ بہٕ اوسُے تَمے موٗجوٗب۔ دوٚپمَے ہا ستارا، ییٚمہِ اَکُے لٔڑکہٕ چھُ، ژےٚ کیٛازِ روٚٹتھَن یہِ؟ ژےٚ کیٛازِ اوٚنُتھ أمِس توس؟ ہے، ترٛا کر سا بہٕ، ہے، أسۍ چھِنہ مٲلۍ پٔترٕ کَتھ کران۔ ہتا مٲلۍ پٔترٕ ہا چھِو کران کَتھ، مگر بہٕ چھُس نا أمِس موج، مےٚ چھُنہ تران فِکرِ، یہِ بِچارٕ أمِس یہِ سٕژنہِ پٔہہِ منٛز اَژِ۔ ہے، ترٛا کر سا بہٕ، اَسہِ دِ مٲلۍ پٔترٕ کَتھ کران۔ وَن تہٕ رفیٖق صٲب اَکھ کَتھا۔ ژٕ چھُکھ ڈیوٹی گوٚمُت؟ نہ لالا، آز اوس نا جمعہ، آز ٲس اَسہِ گورمٮ۪نٛٹ چھُٹی۔ ہے، کیٛاہ جمعہ؟ جمعہ چھِ آسان یِمن مٔزوٗرن چھُٹی، آتھوار چھِ آسان مُلٲزمن چھُٹی۔ اَتھ چھُنا لالا کوٚرمُت گورمٮ۪نٛٹن نوٚو قونوٗن، آتھوار ییٚمہِ ساتہٕ جمعہ تھٲیِو سا چھُٹی۔ تہٕ بہٕ تہِ دۄہے چھُس بوزان، مےٚ نَے بوٗز نہٕ زانٛہہ یہِ۔ تَلہ ژٕ تھاو یہِ اَتھٕ پَنُن میٛٲنِس کَلَس پٮ۪ٹھ۔ ژٕ چھُکھا مُلازمت کران کِنہٕ کِہیٖنۍ نہٕ؟ ژےٚ چھُے میون قسم۔ جواب کونہٕ چھُکھ دِوان؟ جواب دِیِو۔ ہے لالا، ہے مےٚ آسی ژےٚ ووٚنمُت، مےٚ دوٚپ ژٕ ما ہٮ۪کھ أنٛدٕرۍ یہِ قٕصہٕ۔ ہے ییٚلہِ بہٕ تور گوس، تَتہِ ہا دوٚپ ہم 10 لَچھ رۄپیہِ دِ، اَدٕ لَگَکھ مُلٲزِم۔ مےٚ ہا سوٗنٛچ، مےٚ دوٚپ اگر بہٕ لالَس یہِ کَتھ وَنہٕ۔ ہے، ژٕ چھُکھ نا تیٚلہِ کِہیٖنۍ مُلٲزِم؟ ہے، کِنہ؟ لالا، مےٚ چھُ پَے یہِ أنٛدٕرۍ کِنی۔ ہے، مےٚ ہمساین، رشتہٕ دارن ڈنڈوٗرٕ چھُ دیُتمُت، کاوٕ چھُ بٲگرومُت، بیٚیہِ خٲراتن پٮ۪ٹھ خٲرات کران۔ گوٚبرا، أسۍ کتھ لایق روٗدۍ؟ لالا، ہے، غریٖب سُنٛد پَرُن نہ چھُنہٕ کُنہِ لگان۔ ہے، غریٖب ہا چھُ کُنہِ نتہٕ کُنہِ ساتہٕ پتہٕ پتھر پٮ۪وان۔ اَمہِ ساتہٕ چھُ کینٛہہ نتہٕ کینٛہہ ٹھوٚکھ بہٕ یِوان۔ ہے، بہٕ کتھ لایق روٗدُس؟ ہے، ژٕ وَن تہٕ مےٚ، مےٚ کیٛازِ دھوکہٕ کیٛازِ مےٚ سۭتۍ؟ ہے، ژےٚ کیٛازِ ووٚنُتھ نہٕ تَنے؟ مےٚ لوٚگ نا دھوکہٕ؟ اگر ژےٚ 10 لَچھ رۄپیہِ منٛگہوے، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ تَمہِ ساتہٕ؟ لالا، مےٚ ہا ٲسی ژےٚ ووٚنمُت، مےٚ ہا ٲس پننہِ گرٕچ حالات پَے۔ اَسہِ ہا اوس بعضے فاقہٕ لگان۔ مےٚ ہا دوٚپ، بہٕ کَتہِ اَنہٕ 10 لَچھ؟ مےٚ ٲس نہ گرِکٮ۪ن حالاتن ہٕنٛز پَے۔ ژےٚ ییٚلہِ 10 لَچھ رۄپیہِ تِمو منٛگے، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ مےٚ آسہِ ہا یہِ مکانہٕ تہِ کُنمُت۔ بہٕ آسہٕ ہا سڑکہِ پٮ۪ٹھ کُنہِ جایہِ وانٛگٕچ وٲرِس بِہِتھ۔ بہٕ کَرٕ ہا کینٛہہ نَتہٕ کینٛہہ۔ ژےٚ کیٛازِ تھوٚوُتھ پنٛنِس دِلَس منٛز یُتھ راز؟ اَسہِ غریٖبَن ہُنٛد نہ چھُنہٕ یہِ دُنیا۔ یہِ ہا چھُ أمیٖر لُکَن ہُنٛد۔ کَم غریٖب لٔڑکا چھِ ڈولان۔ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ برٛونٛہٕے؟ لالا، ہے غریٖبَن ہا چھےٚ ژۄپٲرۍ لار آسان۔ ہے خۄدا ما تھٲیِن کٲنٛسہِ غریٖب۔ ہے ووٚنمَے آز زُو، ژےٚ کوٗتاہ یہِ راز چھُے چھُپومُت اَتھ دِلَس منٛز۔ ہے کیٛاہ وَنَے لالا؟ غریٖب شُرٮ۪ن ہُنٛد ہا چھُ گژھان یی، وۄنۍ ما بَر ژٕ غم۔ بوٗزتھا، ژٕ چھُکھ اوسمُت موٚزوٗرۍ کران، مےٚ نہٕ پَے۔ ژےٚ چھُتھ یُتھ راز چھُپومُت۔ ژٕ وٕچھ لُکن ہٕنٛدٮ۪ن بَچَن کُن، رُشوت مٔنٛگۍ مٔنٛگۍ ہا چھِ تِم بِچارٕ خۄدکُشی کران۔ واریاہو کھیوٚو زہر۔ کر ژھۄپہٕ گوٚبرا، ووٚن مےٚ یا کر ژھۄپہٕ۔ کینٛہہ نہ چھُنہٕ پرواے، خۄدایَس۔ مےٚ چھِ ژےٚ پٮ۪ٹھ فخر۔ وۄتھٕ، أسۍ ہا کھٮ۪مو بَتہٕ۔ بوٗزتھا؟ ترٛاو یہِ سورُے۔ ژےٚ تھوٚوُتھ مےٚ عزت۔ بیٚیہِ کر نٔو تیٲری۔ کیٛاہ کرو، غریٖبی۔ مہ بر غم۔ غریٖبی نہ آسہِ، یہِ تہِ ما سپدِ۔ پَکھ۔ کُس پرواے چھُے؟ ژٕ آسے پَتہٕ زِندٕ۔ مےٚ چھُ پوٗرٕ یقیٖن تۄہہِ آسیو یہِ سون ڈرامہ پسنٛد آمُت۔ بیٚکِس ڈراماہَس تام دِیِو اَسہِ اِجازت۔ خۄدا حافظ۔ یہِ تُہۍ بیٚہنان چھِ، بیٚیہِ چھَم یہِ ہَنان وَنٕنۍ، تِکیٛازِ یہِ سون ڈرامہ ٲسِو لایِک، شِیر، سَبسکرایب ییٚمِس کَرٕنۍ آسہِ، سُہ گژھِ سَبسکرایب کَرُن۔ شِیرَس پٮ۪ٹھ گژھِ پوٗرٕ تہٕ پوٗرٕ توجہ دیُن۔